السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ میٲنۍ بٲے چھِو سٲلِم ٹھیٖک۔ خۄدا صٲب تھٲینو خۄش خۄشحال تۄہہِ ساروِیَن۔ تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ یہِ ویٖڈیو کِلِپ پٕلے۔ یُس یہِ ویٖڈیو کِلِپ چھِ، یہِ چھِ وٕنکیٚنَس سوشَل میٖڈیاہَس پٮ۪ٹھ وایرَل۔ یہِ چھِ آمُت بیٚمنا سرینگرٕ پٮ۪ٹھ، یَتھ منٛز اَکھ مہراز درٛامُت چھُ مہرِنۍ اَننہِ آٹوَس منٛز۔ أمۍ چھُنہٕ کٕہٕنۍ تہِ ہدف کوٚرمُت۔ چلو گۄڈٕ وٕچھِو تُہۍ یہِ video clip. Video clip play کرنہٕ برٛونٛہہ چھُ تۄہہِ بٲے سٕنٛز اَکٕے گُزٲرِش زِ کہِ اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔے چھِو، میٲنِس چینل کٔرۍزیو سبسکرایب، سۭتۍ سۭتۍ دبٲیزیو بیل آیکن، سُہ تھٲیزیو آلَس پٮ۪ٹھ۔ چلو وٕچھِو تُہۍ یہِ گۄڈٕ ویٖڈیو کِلِپ، پَتہٕ کَرو اَتھ ویٖڈیو کِلِپہِ ہِنٛدِس بارَس منٛز اَمہِ مٔزیٖد بیٚیہِ کَتھ۔ بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ چھِو وٕچھان کشمیر یوٗتھ پاور، بہٕ چھُس تُہُنٛد میزبان مدثر عزیز۔ یُس تُہۍ یِم ویٖجوَلز چھِو وٕچھان، یِم چھِ وایرل ویٖڈیو وٕنکیٚنَس سوشل میٖڈیاہَس پٮ۪ٹھ اکھ، یُس اکھ مہراز۔ اکثر بیشتر چھِ أسۍ وٕچھان، یُتھُے تہِ مہراز چھُ آسان کٲنٛسہِ نیرُن، سُہ چھُ ژھانڈان سپیشل اکھ گٲڑۍ۔ سُہ چھُ وَنان، مےٚ اگر کِراے تہِ پیٚیہِ گٲڑۍ اَنٕنۍ، تہٕ سۄ چھُ سۄ گٲڑۍ اَنان۔ اَسہِ پَزِ ییٚمِس بٲیِس ایپرِشیٹ کَرُن۔ أمۍ بٲے چھِنہٕ یہِ کوٗشِش کٔرمٕژ کینٛہہ، ہاو باوَس کُن چھُنہٕ یہِ گوٚمُت کینٛہہ، نہ چھِ أمۍ تھزِ گاڑِ منٛز گوٚمُت۔ یہِ چھُ اکھ گوٚمُت ای رِکشاہَس منٛز مہراز۔ یہِ ویٖڈیو پَزِ سوشل میٖڈیاہَس پٮ۪ٹھ زیادٕ کَرُن شِیَر، کیٛازِکہِ اَمہِ سۭتۍ چھُ سون معاشرٕ، اَمہِ سۭتۍ چھِ سٲنۍ سوسایٹی روزان اَصٕل۔ اَسہِ پَزِ، بیٚیہِ چھُس بہٕ اَکہِ لَٹہِ وَنان، یِتھِس بٲیِس خٲطرٕ پَزِ اَسہِ ایپرِشیٹ کَرُن۔ یہِ چھُ وایرل ویٖڈیو، یہِ چھُ وَنان سرینگر کہِ بیٚمنہِ پٮ۪ٹھ چھُ وایرل ویٖڈیو گوٚمُت۔ یُس ای رِکشا ریٖسنٹلی یَتھ آٹو أسۍ وَنان چھِ، ای رِکشا آٹو شہرِ سرینگرَس منٛز آے، ہر کُنہِ ڈِسٹرکَس منٛز آے، کشمیٖرَس منٛز۔ یہِ چھُ تٔتھۍ منٛز گوٚمُت مہراز، أمِس بٲیِس خٲطرٕ کَرو ایپرِشیٹ۔ چلو وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، کیٛاہ چھِ تُہٕنٛز راے اَتھ ویٖڈیو کِلِپ ہِنٛدِس بارَس منٛز؟ کومٮ۪نٛٹ سیٚکشَنَس منٛز ؤنۍزیو ضروٗر۔ بَس میٛانہِ طرفہٕ چھِ أمِس سلام، أمِس میٛٲنِس بٲیِس، تِکیٛازِ أمۍ چھَنہٕ ہدف کوٚرمُت کِہیٖنۍ۔ چلو دِیِو پنٛنِس بٲیِس اِجازت، بیٚیہِ ہیوٚرو بہٕ سوال۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔